علیکم سٹوڈنٹس، أزیُک ٹاپک چھُ اَسہِ ایٚکسکریٖشن 11.7۔ وٕنیُک تام پوٚر اَسہِ circulatory system, heart, veins, vessels, blood، ٹھیٖک چھا؟ اَمہِ پَتہٕ چھُ ایٚکسکریٖشن۔ ییٚلہِ اَسہِ وٕچھ کہِ پرٛٮ۪تھ کانٛہہ یُس تہِ لِوِنٛگ آرگینِزم چھُ، سُہ چھُ نمبر آف ایٚکٹِوِٹیٖز کران، ریسپایریشن چھُ کران، سرکولیشن چھُ گژھان، باقٕے ایٚکٹِوِٹیٖز چھِ گژھان۔ ڈیوٗرِنٛگ these activities کیٛاہ چھُ گژھان؟ کینٛہہ پرٛوڈَکٹٕز چھِ تِم بَنان یِم ویسٹ چھِ آسان، یِم ہارمفُل چھِ آسان، یا تہِ آسان ویسٹٕز یا تہِ آسان ہارمفُل پرٛوڈَکٹٕز، یِم نہٕ سٲنۍ باڈی یوٗز چھِ ہٮ۪کان کٔرِتھ کینٛہہ، یا تِم پرٛوڈَکٹٕز یِم سانہِ باڈی خٲطرٕ چھِ آسان وۄنۍ ہارمفُل۔ ٹھیٖک چھا؟ تَمہِ خٲطرٕ کیٛاہ چھُ پٮ۪وان کَرُن؟ تِم گژھن باڈی منٛز نٮ۪بر نیرٕنۍ۔ ٹھیٖک چھا؟ فار ایٚگزامپٕل، أسۍ چھِ یُس غذا چھُ کھٮ۪وان، کینٛہہ غذا چھُ سُہ یُس نہٕ سٲنۍ باڈی چھُ یوٗز کران کِہیٖنۍ۔ Undigested food is a waste product. سُہ غذا یُس نہٕ وۄنۍ ڈایجسٹ کِہیٖنۍ، یُس نہٕ ڈایجسٹ آسہِ گوٚمُت کِہیٖنۍ، سُہ تہِ چھُ ویسٹ پرٛوڈَکٹ، سُہ تہِ چھُ باڈی منٛز نٮ۪بر کَرُن۔ یۄس أسۍ ریسپایریشن چھِ کران، تَتھ منٛز یُس واٹر، کاربن ڈاے آکسایڈ، بیٚیہِ چھِ ہیٖٹ تھوڑا بہت پرٛوڈیوٗس گژھان، سۄ تہِ چھِ باڈی خٲطرٕ ویسٹٕے، سۄ تہِ چھِ یہِ پٮ۪وان باڈی نٮ۪بر کَڑٕنۍ، سۄ تہِ چھِ تھرٛوٗ لنٛگٕز گژھان۔ یوٗریا چھُ بیٛاکھ اَکھ ویسٹ یُس باڈی منٛز پرٛوڈیوٗس چھُ گژھان۔ یہِ یوٗریا کَتہِ چھُ یِوان؟ یُس أسۍ پرٛوٹیٖن چھِ کھٮ۪وان، تَمہِ منٛز چھُ تھوڑا بہت کینٛہہ ہُران، تَتھ چھُ یوٗریا بَنان، پَتہٕ چھُ سُہ نٮ۪بر پٮ۪وان باڈی منٛز کَڑُن۔ کینٛہہ ویسٹٕز، فار ایٚگزامپٕل یوٗریا، تِم چھِ واریاہ ہارمفُل، بیٚیہِ چھُ ٹاکزِک، ٹاکزِک گوٚو زہریٖلہٕ، گوٚو تِم اگر باڈی منٛز روزن، تِم کَرن پرٛابلِم کرٛیٹ، ٹھیٖک چھا؟ یِم گژھن نہٕ باڈی منٛز جمع گژھٕنۍ کینٛہہ۔ اگر یِم جمع باڈی منٛز گٔے، یِم چھِ ہیٚلٕتھ پرٛابلِم کران کرٛیٹ، اِشوٗز چھِ بَنان، ٹھیٖک چھا؟ بٮ۪مار چھُ پٮ۪وان اِنسان۔ مگر قۄدرَتُک چھُ یہِ نِظام کہِ پرٛٮ۪تھ کُنہِ لِوِنٛگ آرگینِزمَس منٛز چھُ اَکھ میکینِزم، یِتھ پٲٹھۍ ریسپایریٹری سِسٹَم چھُ، ٹھیٖک چھا، ڈایجسٹِو سِسٹَم چھُ، تِتھَے پٲٹھۍ چھُ اَکھ سِسٹَم، سُہ سِسٹَم، سُہ میکینِزم کیٛاہ چھُ کَران؟ سُہ چھُ رِموٗو کَران یِم waste products from the body، ٹھیٖک چھا؟ سۄ پرٛاسٮ۪س، ییٚمہِ پرٛاسٮ۪س تھرٛوٗ ویسٹ پرٛوڈَکٹٕز نٮ۪بَر چھِ نیران باڈی منٛز، تَتھ چھِ وَنان ایٚکسکریٖشن۔ ٹھیٖک چھا؟ گوٚو excretion is the process of removal of the waste products from the body۔ ٹھیٖک چھا؟ وۄنۍ پَرو أسۍ ایٚکسکریٖشن اِن اینِمٕلز کِتھ پٲٹھۍ چھُ گژھان، ڈِفرَنٛٹ ٹایپٕس آف اینِمٕلزَن منٛز کِتھ پٲٹھۍ چھُ گژھان۔ یِم لۄکٕٹۍ لۄکٕٹۍ ایٚکویٹِک آرگینِزمٕز چھِ، فار ایٚگزامپٕل ایموبا چھُ، پیرامیشیم، ہایڈرا، ایٹسِٹرا۔ ایٚکویٹِک آرگینِزمٕز گٔے تِم یِم آبَس منٛز چھِ روزان، سُمال مطلب یِم لۄکٕٹۍ چھِ، بَڑٮ۪ن ہٕنٛز کَتھ چھُس نہٕ بہٕ کَران کینٛہہ، لۄکٹٮ۪ن ہٕنٛز۔ یِمَن یۄس تہِ ایٚکٹِوِٹی أنٛدر چھِ گژھان، پَتہٕ چھِ کینٛہہ ویسٹٕز بَنان، تِم کِتھ پٲٹھۍ چھِ باڈی منٛز نٮ۪بَر نیران؟ یِم چھِ آسان، یِم چھِنہ سُمال ایٚکویٹِک آرگینِزم، یِم چھِنہٕ آسان کَمپٕلیکٕس آرگینِزم کینٛہہ، یِمَن چھِنہٕ آسان تِم فُل فلیجڈ سِسٹَم کینٛہہ۔ یِمَن یُس ویسٹٕز چھِ، یِم چھِ سیوٚدُے باڈی منٛز سرفیس تھرٛوٗ نٮ۪بَر نیران، یۄس یِمَن سرفیس چھِ، آوٹَر سرفیس، تَمہِ تھرٛوٗ نٮ۪بَر نیران۔ أنٛدرٕ چھِ زیادٕ ویسٹ، نٮ۪بَر کُن چھُنہ کَم، گوٚو یہِ چھُ تھرٛوٗ ڈِفیوٗجن نٮ۪بَر نیران۔ Diffusion means the movement of products or the movement of anything from high concentration to lower concentration۔ گوٚو اَتھ چھُنہٕ تیوٗتاہ کَمپٕلیکٕس یِمَن سٹرکچر فار ایٚکسکریٖشن ٹوٹلی کِہیٖنۍ۔ ٹھیٖک چھا؟ سپیشلایزڈ آرگن چھِنہٕ یِمَن منٛز آسان کینٛہہ، یِمَن منٛز چھِ تِم مِسِنٛگ آسان۔ ٹھیٖک چھا؟ یِتھَے پٲٹھۍ چھُ یِمَن گژھان کاربن ڈاے آکسایڈ ویسٹٕز، نایٹروجن، یِم تہِ چھِ گژھان کیٛاہ؟ Through general body surface excrete، نٮ۪بر نیران۔ یِم وۄنۍ بٔڑۍ بٔڑۍ اینِمٕلز چھِ، بَڑٮ۪ن اینِمٕلن ہٕنٛز، بَڑٮ۪ن جانوَرن ہٕنٛز کَتھ کَرو، ڈِفیوٗجنٕے یوت ہیٚکہِ نہٕ کٔرِتھ یہِ کٲم کینٛہہ۔ گوٚو یہِ چھُنہٕ سفِشنٹ کینٛہہ۔ یِمَن چھُ آسان اَکھ specialized organ system, specialized organs یا سپیشلایزڈ سِسٹَم اَکھ آسان، تَتھ سُہ کَمہِ خٲطرٕ چھُ آسان؟ یِمَن ایٚکسکریٖشن خٲطرٕ۔ فار ایٚگزامپٕل، نیفریڈیا چھُ اَکھ آرگن، یہِ چھُ آسان کَمَن منٛز؟ أرٕتھ ؤرمَن منٛز۔ لیٖچٕز، یِمَن کٲشِر پٲٹھۍ دٕرکہٕ چھِ وَنان۔ أرٕتھ ؤرم گٔے بُمسِنۍ، لیٖچٕز گٔے دٕرکہٕ۔ یِمَن چھُ آسان نیفریڈیا، یِمَن چھُ آسان اَکھ آرگن، تَمہِ تھرٛوٗوٕے چھِ گژھان ایٚکسکریٖشن۔ میلفِگن ٹِبیوٗلٕز، میلفِگن ٹِبیوٗلٕز چھُ آسان کیٚمٮ۪ن منٛز، اِنسیٚکٹَن منٛز، بیٚیہِ یِم بٔڑۍ بٔڑۍ آرگینِزمٕز چھِ آسان، چاہے ایمفِبیَنٕز آسَن یا میملٕز آسَن۔ ایمفِبیَنٕز گٔے تِم، یِم زٔمیٖنَس منٛز پٮ۪ٹھ تہِ چھِ روزان، آبَس منٛز تہِ چھِ روزان۔ فار ایٚگزامپٕل، کرٛوکوڈایِل چھِ۔ یِتھَے پٲٹھۍ میملٕز گٔے تِم، یِم بَچَن دۄد چھِ دِوان، ٹھیٖک چھا؟ بیٚیہِ اِن جَنرَل وَنہٕ بہٕ تِم آرگینِزمٕز، تِم اینِمٕلٕز یِم ؤرٹِبرٛیٹ چھِ، یِمَن پٔتۍ کِنۍ کَمرٕچ أڑِج چھِ، ٹھیٖک چھا؟ وٕنکیٚس تھٲیِو تُہۍ یُتُے یاد، یِمَن کَمرٕچ أڈِج چھِ، تِمَن چھِ وَنان ؤرٹبریٹ اینِمٕلٕز۔ تِمَن اینِمٕلَن منٛز چھُ آسان اَکھ آرگَن، تَتھ چھِ وَنان کِڈنی۔ ٹھیٖک چھا؟ تَمی تھرٛوٗ چھُ گژھان ایٚکسکریٖشَن یِمَن۔ أسۍ پَرو وۄنۍ اِن ڈِٹیل تھوڑا بہت ایٚکسکریٖشَن اِن ہیوٗمَنٕز گژھان کِتھ پٲٹھۍ چھِ۔ یِم اَسہِ ایٚکسکریٖٹری سَبسٹٮ۪نسٕز یا ویسٹٕز یا ٹاکزِک سَبسٹٮ۪نسٕز چھِ ہیوٗمَن باڈی منٛز پرٛوڈیوٗس گژھان، سُہ چھُ یوٗریا، سُویٹ گوٚو عٲرق، اَنڈایجسٹڈ فُڈ، سُہ غذا یُس نہٕ ہضم گوٚمُت چھُ کینٛہہ۔ سانہِ باڈی چھِ ڈِفرَنٛٹ آرگَنٕز، یِم یوٗریا، سُویٹ، اَنڈایجسٹڈ فُڈ چھِ ایٚکسکریٖٹ کَران۔ گوٚو الگ الگ آرگَن چھِ یِمَن ویسٹَن خٲطرٕ۔ فار ایٚگزامپٕل، لنٛگٕز، شوٗش۔ سُہ کَمہِ خٲطرٕ چھُ؟ یہِ چھُ کاربن ڈاے آکسایڈ یُس أسۍ آکسیجن نِوان چھِ، ٹھیٖک چھا؟ لنٛگزَن نِش چھُ سُہ آکسیجن گژھان یوٗز، کاربن ڈاے آکسایڈ چھُ پرٛوڈیوٗس گژھان، سُہ چھُ نٮ۪بر نیران، بیٚیہِ چھِ واٹر ویپٲرٕس، سُہ چھُ گژھان نیران نٮ۪بر۔ ٹھیٖک چھا؟ سِکِن کَمہِ خٲطرٕ چھُ؟ سِکِنَس منٛز چھِ اَکھ گلینڈز آسان، مٲنۍ تو لۄکٕٹۍ لۄکٕٹۍ زَدٕ آسان۔ ٹھیٖک چھا؟ تَمہِ تھرٛوٗ کیٛاہ چھُ نیران؟ یُس ایٚکسٮ۪س واٹر، اگر آب زیادٕ گژھِ باڈی منٛز، سُہ چھُ نیران نٮ۪بر۔ کَمہِ تھرٛوٗ؟ سُویٹ، عٲرق۔ بیٚیہِ چھُ آسان تَتھ عٲرقَس منٛز یوٗریا تہِ تھوڑا بہت، بیٚیہِ سالٹٕز وغیرہ۔ ٹھیٖک چھا؟ یہِ چھُ تھرٛوٗ سِکِن گژھان ایٚکسکریٖٹ۔ یِم لارٕج اِنٹٮسٹاین چھِ، بٔڑۍ أنٛدرَم چھِ، یِم کَمہِ خٲطرٕ چھِ یوٗز گژھان؟ یِم چھِ آسان تِم سُہ پرٛوڈَکٹ، سُہ فُڈ یُس نہٕ ہضم گوٚو کِہیٖنۍ، ٹھیٖک چھا؟ Along with the faeces، اَتھ منٛز چھُ آسان تھوڑا فیسٕز آسان، تٔتھۍ سۭتۍ چھُ سُہ تِم ویسٹٕز ایڈ اَپ گژھان، پَتہٕ چھُ تھرٛوٗ اٮ۪نَس نیران نٮ۪بر۔ ٹھیٖک چھا؟ کِڈنیٖز چھِ کَمہِ خٲطرٕ آسان؟ کِڈنیٖز چھِ تِم پرٛوڈَکٹٕز ایٚکسکریٖٹ کران، نٮ۪بر کران، فار ایٚگزامپٕل یوٗریا تہٕ نایٹروجن یُس یوٗریٖنَس منٛز چھُ، یُس أسۍ پِشاب، لۄکُٹ پِشاب کران چھِ، تَتھ منٛز چھُ آسان یوٗریا تہٕ نایٹروجن۔ گوٚو تَتھ سُہ نٮ۪بر کڑنَس منٛز چھُ مدد دِوان کِڈنی، کِڈنی چھُ سُہ نٮ۪بر کڑان۔ لِور کَمہِ خٲطرٕ چھُ؟ یُس ایٚکسٮ۪س شُگر، اگر شُگر زیادٕ گژھِ باڈی منٛز، خوٗنَس منٛز زیادٕ شُگر، کھنٛڈ، مٔدریار گژھِ زیادٕ، ٹھیٖک چھا، مٔدریار کوانٹِٹی گژھِ زیادٕ، یُس یہِ لِور چھُ، یُس اَتھ شُگرَس بَناوان گٕلایکوجِن، گٕلایکوجِن چھُنہٕ باڈی ہارمفُل کینٛہہ، ٹھیٖک چھا۔ گوٚو یہِ چھُنہٕ، یُس ایٚکسٮ۪س شُگر چھُ، یہِ چھُ اَتھ بَناوان گٕلایکوجِن۔ اِن ڈِٹیل یُس ایٚکسکریٹری سِسٹَم چھُ ہیوٗمَنَس منٛز، تَتھ منٛز چھِ ژورَے آرگَن، پِیَر آف کِڈنیٖز، ٹھیٖک چھا، کِڈنی چھِ زٕ، بۄکہٕ وَچہِ یَتھ وَنان چھِ، ٹھیٖک چھا، یوٗریٹرز، یِم چھِ آسان، مٲنۍ تو، یِم چھِ پایپہٕ زٕ، مٲنۍ تو، یِم چھِ کِڈنی پٮ۪ٹھ وۄتھان۔ یوٗرِنری بلیڈر، ٹھیٖک چھا، یوٗرِنری بلیڈ گوٚو یہِ، یَتھ منٛز لۄکُٹ پِشاب جمع چھُ گژھان۔ یوٗریتھرا، ٹھیٖک چھا، یَپٲرۍ پَتہٕ یِم نٮ۪بر چھُ نیران۔ سَمٕجھ توٚرا؟ کِڈنی زٕ، پایپہٕ زٕ، مٲنۍ تو، تِمَن چھِ وَنان یوٗریٹر۔ بیٚیہِ چھُ یوٗرِنری بلیڈر، سُہ بانہٕ، پِشاب بانہٕ یَتھ کٲشِر پٲٹھۍ چھِ وَنان۔ پَتہٕ چھُ یوٗریتھرا، یَپٲرۍ یہِ نٮ۪بر چھُ لۄکُٹ پِشاب نیران۔ کِڈنی یِم چھِ، یِم چھِ بیٖن شیپٕڈ، مطلب رَزمال پھٔلۍ ہِنٛدِ شکلہِ منٛز، ٹھیٖک چھا؟ رَزمال پھٔلۍ شکلہِ منٛز، یِم چھِ آسان لگ بگ 10 سیٚنٹی میٖٹر زیچھر چھُ آسان یِمَن۔ یِم چھِ کَتٮ۪تھ لوکیٹ؟ ویسٹ چھُنہ، ۂلِس ہیوٚر کُن، تھوڑا بہت ۂلِس ہیوٚر کُن، تھوڑا بہت دۄنوٕنی سایڈو، بیک بونَس دۄنوٕنی سایڈو۔ یِم چھِ آسان پٔتمہِ سایڈٕ، بیک سایڈَس چھِ آسان یِم۔ یِم دۄنوَے کِڈنی یِم چھِ، یِمَن چھِ آسان لۄکٕٹۍ لۄکٕٹۍ ٹیوٗب، ٹھیٖک چھا، کویلٕڈ ٹیوٗب چھِ آسان، تِمَن چھِ وَنان نیفرانٕز، ٹھیٖک چھا۔ نیفرانٕز چھِ آسان چھٲنۍ، مٲنۍ تو اَکھ، ٹھیٖک چھا، سۄ چھِ آسان أکِس قٕسمٕچ چھٲنۍ، تَتھ چھِ وَنان نیفران۔ یِم چھِ میٖلیَنٕز، پرٛٮ۪تھ أکِس کِڈنی منٛز چھِ میٖلیَن، بیٚیِس کِڈنی منٛز تہِ 1 میٖلیَن، گوٚو 2 میٖلیَن لگ بگ چھِ۔ یِم چھِ نیفرانٕز چھِ ایکٹ ایز فِلٹر کران، یِم چھِ فِلٹر کران، یُس ہیٚرِ آب ووت، یہِ چھُ فِلٹر کران، ٹھیٖک چھا۔ یُس یہِ ویسٹ مٹیٖریل وۄنۍ فِلٹر گوٚو، بۄن ووٚتھ، یہِ چھُ آسان لِکوِڈ شیپ منٛز، اَتھ چھِ وَنان یوٗریٖن۔ ٹھیٖک چھا؟ یُس یہِ یوٗریٖن چھُ، یہِ چھُ آسان 95% واٹر۔ اگر 100 گرام یوٗریٖن بَنیو، 95 گرام چھُ آسان واٹر، 2.5 گرام چھُ آسان 100 منٛز یوٗریا تہٕ 2.5 گرام چھُ آسان باقٕے ویسٹ پرٛوڈَکٹٕس۔ گلوکوز چھُنہٕ آسان اَتھ یوٗریٖنَس منٛز جنرلی کینٛہہ۔ اگر گلوکوز اوس یوٗریٖنَس منٛز، ٹھیٖک چھا، اگر گلوکوز اوس یوٗریٖنَس منٛز، تَمیُک مطلب گوٚو کہِ یُس ہسا نفر چھُ، اِنسان چھُ، تٔمِس چھُ ڈایبِٹیٖز، أمِس چھُ شُگر۔ اگر پِشابَس سۭتۍ گلوکوز اوس، تھوڑا بہت مٔدریار شُگر اوس، that means أمِس چھُ ڈایبِٹیٖز، شُگر چھُ أمِس۔ اَکھ نیرو تنٛگ ٹیوٗب لایِک یوٗریٹر، أکہِ یہِ، ٹھیٖک چھا؟ اَتھ چھِ یوٗریٹر وَنان۔ یِم چھِ دۄنوٕنی کِڈنیو منٛز وَسان بۄن کُن۔ یُس یوٗریٹر چھُ، یِم چھِ آسان دۄنوَے پَتہٕ بۄنہٕ کَنہِ کَنیکٹ کٔرِتھ یوٗرِنٔری بلیڈرَس نِش۔ ٹھیٖک چھا؟ یوٗرِنٔری بلیڈر، یُس یہِ یوٗریٖن وۄنۍ بَنیو کِڈنِیَن منٛز، یہِ چھُ یِموٕے یوٗریٹرو منٛز وَسان دۄنوٕنی سایڈ، دۄنوٕنی کِڈنِیو منٛز، پَتہٕ چھُ یوٗرِنٔری بلیڈرَس منٛز جمع گژھان۔ یوٗریٖن چھُ اَتہِ سٹور گژھان۔ ٹھیٖک چھا؟ یوٗرِنٔری بلیڈرَس منٛز۔ پَتہٕ یوٗرِنٔری بلیڈر منٛز چھُ یہِ نیران، پَتہٕ چھُ یہِ لۄکٹِس ٹیوٗبَس منٛز أکِس وَسان، تَتھ چھِ وَنان یوٗریتھرا۔ ٹھیٖک چھا؟ یوٗریتھراہٕچ کٲم کیٛاہ چھُ؟ یہِ چھُ اَمہِ منٛز چھُ پَتہٕ نٮ۪بَر نیران، گوٚو یہِ چھُ آوُٹ لیٹ آسان، مٲنۍ تو۔ ٹھیٖک چھا؟ تۄہہِ چھو پَے کہِ 1 ٹُو 1.8 لیٖٹر آف یوٗریٖن چھُ ایڈَلٹ ہیوٗمَن بیٖنٛگ 24 گٲنٛٹَن منٛز کران، نٮ۪بَر کَڑان۔ 1 لیٖٹر ٹُو 2، مٲنۍ تو 1 ٹُو 2 لیٖٹر چھُ آسان ہیوٗمَن بیٖنٛگ، اَکھ ایڈَلٹ ہیوٗمَن بیٖنٛگ چھُ 24 گٲنٛٹَن 1 ٹُو 2 لیٖٹر یوٗریٖن پاس آوُٹ کران۔ دَپان أسۍ سٲری اِنسان کیٛاہ چھِ، اَسہِ چھُ عٲرَق یِوان گرم تاپَس منٛز، ییٚمہِ ساتہٕ رٮ۪تہٕ کٲلِس منٛز، ٹھیٖک چھا؟ سویٹِنٛگ مطلب کیٛاہ گوٚو؟ یہِ چھُ اَصلی آبہٕ شکلہِ منٛز اَکھ فِلیوٗڈ نیران سویٹ گٕلینٛڈَن منٛز، یُس سِکِن سون چھُ مُسلہٕ، اَتھ منٛز چھِ گٕلینٛڈ زٕ لۄکٕٹۍ لۄکٕٹۍ زیادٕ، تِمو تھرٛوٗ چھُ گژھان یہِ واٹَر نیران نٮ۪بَر۔ یُس یہِ فِلیوٗڈ چھُ آسان، اَتھ منٛز چھُ آسان سالٹٕز، نمکیٖنیات تہِ سۭتۍ تھوڑا بہت۔ تۄہہِ اگر وٕچھمُت آسِوٕ، یُس اگر پَلو یُس رٮ۪تہٕ کٲلِس چھِ لاگان، پَتہٕ چھُ عٲرَق یِوان، اگر سُہ پَلو کَڑو نٮ۪بَر پَتہٕ شامَس، تَتھ منٛز چھِ آسان لۄکٕٹۍ لۄکٕٹۍ پیچِز، سفید سفید تھوڑا داغ ہِش۔ تِم پیچِز کیٛاہ چھِ آسان؟ سُہ چھُ آسان نوٗن، یُس عٲرقَس سۭتۍ نوٗن رَلہٕ چھُ آسان، سُہ چھُ پَلوَس سۭتی لاران، یُس آب باقٕے چھُ، سُہ چھُ ویپَر بٔنِتھ وٕڑان۔ ٹھیٖک چھا؟ سویٹِنٛگ سۭتۍ کیٛاہ چھُ گژھان؟ سرد روزان چھُ پٮ۪وان، سردیار چھُ روزان، کوٗلِنٛگ اِفیکٹ چھُ روزان۔ ٹھیٖک چھا؟ سویٹِنٛگ کۭژاہ گژھِ اِنسانَس، یہِ چھُ دۄن چیٖزَن پٮ۪ٹھ ڈِپٮ۪نٛڈ کران۔ ہیوٗمِڈِٹی، مطلب نمی کۭژاہ چھِ ہوہَس منٛز، واٹَر ویپٲرٕز کۭژاہ چھِ ہوہَس منٛز، تَتھ چھِ وَنان ہیوٗمِڈِٹی۔ بیٚیہِ اِیَر موٗمٮ۪نٛٹٕس، اِیَر، ہوا کوٗتاہ تیز چھُ، ڈایریکشَن کیٛاہ چھَس، ٹھیٖک چھا؟ دَپان سویٹِنٛگ چھِ زیادٕ گژھان کر؟ ییٚلہِ ہاٹ کَنڈِشَنٕز آسَن، گرم ماحول آسہِ، گرم کٕلایمیٹ آسہِ، گرم ویدَر آسہِ، ٹھیٖک چھا؟ دَپان سویٹِنٛگ، عٲرَق چھُ زیادٕ یِوان کَمہِ وِزِ؟ ییٚمہِ وِزِ اَکھ اِنسان ایٚکزَرسایز چھُ کَران۔ کَمہِ وِزِ؟ گرمَس منٛز ییٚلہِ اِنسان ایٚکزَرسایز زیادٕ کَرِ، ییٖژاہ زیادٕ ایٚکزَرسایز، تیٖژاہ سویٹِنٛگ گژھان۔ تَمہِ ساتہٕ چھُ واریاہ زیادٕ آب بٕلَڈ منٛز نٮ۪بَر نیران۔ ٹھیٖک چھا؟ ییٚلہِ آب بٕلَڈ منٛز نٮ۪بَر درٛاو، سُہ بٕلَڈ، خوٗن چھُ مۄٹان۔ ٹھیٖک چھا؟ تَمہِ ساتہٕ کیٛاہ چھُ؟ خوٗن چھُنہٕ ہٮ۪کان دورٕ اَصٕل پٲٹھۍ کٔرِتھ کِہیٖنۍ۔ بیٚیہِ کیٛاہ چھُ اَتھ عٲرقَس سۭتۍ آسان؟ ڈِزالوٕڈ سالٹٕز، نمکیٖنیات تہِ چھِ گژھان ضایع۔ اَمہِ سۭتۍ کیٛاہ چھُ؟ سویٹِنٛگ اگر گژھِ زیادٕ، تَمہِ سۭتۍ کیٛاہ چھُ؟ مَسکیوٗلَر پینٕز گژھان، مَسٕل چھِ گژھان، مَسٕل یُس چھُ، ماز چھُ، مَس چھُ اِنسانَس، مَسٕل، تَتھ چھِ کرٛیمپٕس گژھان، سُہ دَگ ہِش چھِ کَران۔ اِن ہاٹ کٕلایمیٹٕس، یُس گرم ییٚمہِ ساتہٕ ماحول چھُ آسان، اٮ۪نوارامٮ۪نٛٹ چھُ آسان، تَمہِ ساتہٕ پَزِ کیٛاہ کَرُن؟ اَسہِ پَزِ زیادٕ سے زیادٕ فِلیوٗڈ، ترٛیش چیٚنۍ، مگر ترٛیش گژھِ چیٚنۍ کیٛاہ؟ ژھٔڑٕے ترٛیش گژھِ نہٕ چیٚنۍ کینٛہہ، تِکیٛازِ اَسہِ چھُنہٕ سویٹِنٛگ سۭتۍ آبٕے یوت گژھان ضایع کینٛہہ، اَتھ منٛز چھِ آسان سالٹٕز وغیرہ۔ گوٚو یُس ترٛیش أسۍ چٮ۪مو، تَتھ منٛز گژھن کینٛہہ سالٹٕز وغیرہ تہِ آسٕنۍ، فار ایٚگزامپٕل جوٗس گژھِ چیوٚن تَتھ، یَتھ منٛز کینٛہہ نَتہٕ کینٛہہ رَلہٕ آسہِ۔ ٹھیٖک چھا؟ یِم اینِمٕلٕز چھِ ڈاگ فیملی ہِنٛدۍ، ٹھیٖک چھا؟ یِمَن چھِ آسان sweat glands in their pads, in their claws. یِمَن چھِ آسان، یُس پَنجہِ چھُ آسان، کھۄرُک پَنجہِ، یِمَن چھِ آسان تٔتھۍ منٛز سویٹ گٕلینڈٕز۔ سویٹِنٛگ یۄس یِمَن چھِ گژھان، سۄ چھِ تیٚلہِ، سۄ چھِ واریاہ کَم گژھان، تِکیٛازِ اوپُن چھِنہٕ گٕلینڈٕز کینٛہہ، تِم چھِ آسان پَنجَن منٛز۔ ٹھیٖک چھا؟ یِم کیٛاہ چھِ تیٚلہِ کَران، اگر یہِ گرم چھُ گژھان، یِمَن کِتھ پٲٹھۍ چھُ سُہ کوٗلِنٛگ اِفیکٹ گژھان؟ یِم چھِ پینٹِنٛگ کَران، یِم چھِ زٮ۪و نٮ۪بَر کَران۔ زٮ۪و چھِ أدٕر آسان، تَتٮ۪تھ چھُ یُس گرم یہِ أنٛدرٕ چھُ آسان، سُہ چھُ گژھان یوٗز کَمہِ خٲطرٕ؟ یُس أدٕر زٮ۪و چھُ، سۄ چھِ، تَتھ یُس آب چھُ، سُہ چھُ اِواپریٹ گژھان۔ گوٚو ہیٖٹ گٔے یوٗز کَتھ منٛز؟ For the evaporation of moisture present in the tongue. ٹھیٖک چھا؟ سُہ گرمی أنٛدرِم گٔے یوٗز ویپَر بَناونہٕ خٲطرٕ۔ یُس زیوِ منٛز نمی ٲس، سُہ چھُ تَمی تھرٛوٗ تِمَن کوٗلِنٛگ اِفیکٹ دِوان۔ ٹھیٖک چھا؟ I hope کہِ أزیُک ٹاپِک آسہِ تۄہہِ اَصٕل پٲٹھۍ تہِ توٚرمُت سَمٕجھ۔ اگر کانٛہہ تہِ ڈاوُٹ آسہِ، کَمٮ۪نٛٹَن منٛز ؤنِو زیو مےٚ۔ اِنشاء اللہ پَگاہ پَرو أسۍ next topic, that is dialysis. Till then, خُدا حافظ۔